أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم گورمنٹ یو پی ایس بٹپور پٮ۪ٹھ آز چھِ اَسہِ یِمن عنوانن تحت لیکھِو 10-10 جُملہٕ یعنی ہوٲیی جہازس پٮ۪ٹھ لیکھِ اَسہِ آز 10 جُملہٕ بہٕ ترٛاوٕ تۄہہِ بہٕ وَنہٕ تِم تۄہہِ کِتھ کٔنۍ لیکھِتھ پَتہٕ ہیٚکِو تُہۍ پانہٕ تہِ کٔرِتھ یِم لیکھِتھ یہِ چھِ مضموٗن آیَس منٛز لیکھُن اَچھا 10 جُملہٕ مےٚ بَنٲیِو جُملہٕ سٕے آیَس منٛز 10 جُملہٕ تُہۍ تھٲیِو خیال اَتہِ چھِ سوال ہوٲیی جہاز کہِ فٲیدَس پٮ۪ٹھ لیکھِو 10 جُملہٕ مےٚ لیوٚکھ اَتھ اَکھ جُملہٕ ہوٲیی جہاز چھُ ساینَسٕچ اَکھ اَہم ایجاد یعنی ہوٲیی جہاز حظ چھُ ساینَسٕچ اَکھ اَہم ایجاد یعنی ساینَس یُس ترقی کٔر اَتھ منٛز یہِ ہوٲیی جہاز یُس چھُ یہِ ہَسا چھُ اَتھ منٛز زَبردست اَکھ بٔڑ بار ایجاد اَمِچ دوٚیِم جُملہٕ لیوٚکھ مےٚ یوٗتاہ اَسہِ کِتابہِ منٛزٕے پوٚر ہوٲیی جہاز کوٚر اَمریٖکہ کیو دۄیو بایو 14 دسمبر 1893 عیٖسویَس منٛز ایجاد یہِ اَسہِ کِتابہِ منٛز پوٚر أکِس اوس ناو وِلبرایٹ بیٚکِس اوس ناو ایلوَن رایٹ یِمو دۄیو بایو ایجاد کوٚر تہِ لیوٚکھ مےٚ ہوٲیی جہازٕ کوٚر اَمریٖکہ کیو دۄیو بایو 14 دسمبر 1893 عیٖسویَس منٛز ایجاد بیٚیہِ کیٛاہ پوٚر اَسہِ یہِ کِتابہِ منٛزٕے پوٚر اَسہِ ہوٲیی جہازَس منٛز سفر کرنہٕ سۭتۍ چھُ اِنسانَس خوشی محسوٗس گژھان ہوٲیی جہازَس منٛز سفر کرنہٕ سۭتۍ چھُ اِنسانَس خوشی محسوٗس گژھان تہٕ بیٚیہِ پوٚر اَسہِ سفر کرن وٲلِس چھُ کیاہ آرام مِلان ژوٗرِم جُملہٕ لیوٚکھ یِہوے اَتھ ہوٲیی جہازَس منٛز سفر کرن وٲلِس چھُ آرام مِلان پوٗنٛژِم جُملہٕ لیوٚکھ مےٚ اَتھ ساینَسچہِ ترقی کِنۍ چھُ وُنہِ تِتھۍ جہاز تہِ بَناونہٕ آمٕتۍ یِم پایلاٹ سٕنٛدۍ مدتہٕ وَرٲے چلان چھُ یہِ ساینَسی مدتہٕ سۭتۍ چھِ تِم جہاز بَناونہٕ یِم پایلاٹ کہِ مدتہٕ وَرٲے چلان چھِ شیٚیِم لیوٚکھ مےٚ اَتھ ہوٲیی جہاز چھُ اِنسان اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ نِوان یعنی ہوٲیی جہاز حظ چھِ اِنسانَس کیٛاہ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ دُنیاہَس منٛز دُنیاہکِس سفرَس منٛز آز چھُ واریاہ خود یِم زَن اَکہِ مُلکہٕ پٮ۪ٹھ بیٚکِس مُلکہٕ پٮ۪ٹھ گژھُن یا اَکہِ رِیاستہٕ پٮ۪ٹھ بیٚکِس رِیاستَس آسان گژھُن آز چھِ پرٛٮ۪فَر کَران زیادٕ کُس سفر ہوٲیی جہاز سفر کیٛازِ اَمہِ سۭتۍ چھِ اَسہِ کیٛاہ آرام تہِ مِلان اَمہِ سۭتۍ چھِ اَسہِ ٹایم تہِ بَچان اَمہِ سۭتۍ چھِ اِنسان خۄش تہِ گژھان اَتھ سفر کَرنَس آز چھُ وۄنۍ دۄہ کھۄتہٕ زیادٕ گوٚمُت برونٛٹھ ٲسۍ لوٗکھ کھۄژان توتہِ وۄنۍ اَتھ سفرَس تہِ ٲسۍ لوٗکھ کھۄژان مگر وۄنۍ چھِ آز ساروی کھۄتہٕ زیادٕ یُس زَن فاسٹ یہِ ٹرٛانَسپوٹ چھُ یِوان ماننہٕ سُہ چھُ یِوان یہِ ہوٲیی جہاز یَتھ منٛز اِنسان وٕنکیٚن زیادٕ سفر کَران چھُ شیٖم چھُ سٔتِم چھُس ہوٲیی جہاز چھُ مال تہِ اورٕ یورٕ سانان وٕنکیٚنَس چھِ کیٛاہ بٔڑۍ بٔڑۍ ہوٲیی جہاز یِوان بَناونہٕ یِم زَن صرف کَتھ تہِ لَگان چھِ مال اورٕ یورٕ سانان تُہۍ چھِو وٕچھان منٛزٕ گژھان جوٚمہِ وَتھ آسہِ بنٛد ہوٲیی جہازَس منٛز چھِ واتان تِم ٹَو ہِش چھِ آسان تَتھ منٛز چھِ اورٕ یورٕ لُکَن تہِ ساران یِم زَن پونٛسہٕ آسہِ نہٕ کِراے آسہِ نہٕ کیٚنٛہہ بیٚیہِ مال تہِ اورٕ یُس زَن زِندگی ہِنٛدۍ اَہم ضروٗرت چھِ آسان تَمیُک سُہ تہِ چھِ أسۍ اورٕ یورٕ تِم ہٮ۪کان تَمہِ منٛز سوٗزِتھ ہوٲیی جہاز چھُ ڈاک تہِ اورٕ یورٕ نِوان برونٛٹھ ٲسۍ تُہۍ وٕچھِو اَتھ منٛز سبقَس منٛز پوٚر اَسہِ گۄڈٕ ٲسۍ کَمہِ کھۄتہٕ ڈاک تِم پھۄکھ بال یُس زَن أمۍ ٲسۍ بَناوان سُہ گۄڈنیُک ایجاد یُس گٔیے تِم تہِ ٲسۍ پَتہٕ ڈاک سان لَگان آز چھُ وٕنکیٚنَس اَہم ڈاک یُس چھُ آسان سُہ چھُ ہوٲیی جہازَس منٛز اورٕ کوریر یَتھ وَنان چھِ أسۍ جلدی واتان سُہ چھُ ہوٲیی جہازَس منٛز اورٕ یِوان سارنہٕ ہوٲیی جہاز چھُ وٕنہِ پایلاٹ وَرٲے تہِ کامہِ اَننہٕ یِوان یعنی پایلاٹ سٕنٛز ضوٚرتھٕے آسان کیٚنٛہہ جہاز چَلان وٲلۍ سٕنٛز ضوٚرَتھ آسان کیٚنٛہہ بٔلکہِ یِتھَے کٔنۍ جہازَے یوٗت تٔمِس تَتھ تٔمِس نَقشہٕ آسان بَنٲیِتھ سُہ آسان بَنٲوِتھ سُہ ییٚمہِ جایہِ وَنوس وَسُن تٔمِس جایہِ وَسہِ سُہ جہاز تٔمۍ جایہِ ترٛایہِ سُہ سامان آسیٛا ترٛاوُن یا کیٚنٛہہ آسیٛا ترٛاوُن جہاز پٮ۪ٹھ چھِ یِم جہاز لَگان اَتھ جنٛگی حالتہٕ منٛز چھِ یِم جہاز اَسہِ اِستعمال یِوان کَرنہٕ یِم زَن پایلاٹ وَرٲے چَلان چھِ ہوٲیی جہاز چھُ جنٛگَس منٛز اِستعمال یِوان کَرنہٕ آزیُک یُس سفر آسہِ اوترٕ ٲسۍ وَنان یُس أزیُک جنٛگ آسہِ سُہ چھُ آسان برونٛٹھ ٲسۍ آسان کیٛاہ تَلوار جنٛگ پَتہٕ اوس زٔمیٖنی جنٛگ پَتہٕ اوس گُرِ جنٛگ پَتہٕ اوس گولہٕ جنٛگ پَتہٕ اوس بندوٗک جنٛگ سُہ چھُ سٲری جنٛگ مۄکلے أزیُک دورُک یُس جنٛگ آسہِ سُہ چھُ کُس جنٛگ سُہ چھُ ہوٲیی جنٛگ سُہ چھُ ہوٲیی لَڑٲے سُہ آسہِ کیٛاہ آسمانسٕے منٛز آسہِ اَکہِ مُلکُک فوج بیٚکِس مُلکہٕ سۭتۍ لَڑان اللہ تعالیٰ دِیِن نجات تٔمۍ تٔمۍ جنٛگو نِش تِمو جنٛگو نِش تہٕ ہوٲیی جہاز چھُ وٕنۍ تُہۍ چھُو اوترٕ أسۍ چھِ اَمریٖکَن کٔر فرٛانٛس سۭتۍ ڈیٖل بٔڑۍ بٔڑۍ جہاز وٕنۍ توران تِم چھِ وَنان أسۍ ہسا گوٚو دوٚن دوٚگنہٕ کوٚر یہِ کیاہ چھُ ہوٲیی یعنی جنٛگی سامان جنٛگ خٲطرٕ
تِم رافیل ڈیٖل ہسا آیہِ کرنہٕ، تہٕ تِم ہسا یہِ چھُ یِہوے اَتھ یِم زَن آز آز چھِ سورُے کیٚنٛہہ، چاہے کیٚنٛہہ یُس اِنسان سُنٛد سفر آسہِ اورٕ یورٕ گژھُن، چاہے سامان آسہِ اورٕ یورٕ سارُن، چاہے ڈاک آسہِ اورٕ یورٕ سارُن، چاہے جنٛگس منٛز، سورُے چھُ آز کَتھ پٮ۪ٹھ، کٔمِس زیادٕ پٮ۪ٹھ یِوان کرنہٕ، ہوٲیی لِحاظ. گوٚو یہِ چھِ اِنسان سٕنٛز ترقی، أتھۍ پٮ۪ٹھ چھُ یہِ مضموٗن آز. گوٚو 10 جُملہٕ بَنٲے مےٚ أسۍ. ہوٲیی جہاز چھُ ساینس، چھُ ساینس اکھ اہم ایجاد. ہوٲیی جہاز کوٚر امریکہ کیو دۄیو بایو 14 دسمبر 1853 یُس یِم لیکھُن چھُ یاد چھُ روٗد یہِ اَسہِ پانے. ہوٲیی جہازس منٛز سفر کرنہٕ سۭتۍ چھُ اِنسانس خوشی محسوٗس گژھان، ہوٲیی جہازس منٛز سفر کرن والٮ۪ن چھُ آرام مِلان. پوٗنٛژِم دۄہ ساینس چہِ ترقی کِنۍ چھُ وۄنۍ تِتھۍ جہاز تہِ بناونہٕ آمٕتۍ یِم پایلاٹ سٕنٛدۍ مدتہٕ ورٲے چلان چھِ. ہوٲیی جہاز چھُ اِنسان اکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ نِوان، ہوٲیی جہاز چھُ مال تہِ اورٕ یورٕ ساران، ہوٲیی جہاز چھُ ڈاک تہِ اورٕ یورٕ ساران، ہوٲیی جہاز چھُ وۄنۍ پایلاٹ ورٲے تہِ کامہِ اَننہٕ یِوان، ہوٲیی جہاز چھُ جنٛگس منٛز استعمال یِوان کرنہٕ. یہِ گوٚو ہوٲیی جہازُک فٲیدٕ. یِتھٕے کٔنۍ چھِ اَسہِ یِتھٕے کٔنۍ چھِ اَسہِ کیٛاہ ریڈیُک فٲیدٕ، یِتھٕے کٔنۍ چھِ اَسہِ ریڈیُک فٲیدٕ. اَتھ پٮ۪ٹھ تہِ چھِ 10 جُملہٕ لیکھٕنۍ، یِم ہیٚکِو تُہۍ پانہٕ تہِ لیکھِتھ تہٕ اِنشاء اللہ یہِ تہِ ترٛاو بہٕ ریڈیُک 10 جُملہٕ فٲیدٕ تہِ لیکھٕ بہٕ، تہٕ یِم تہِ ترٛاو بہٕ، پانہٕ تہِ گژھِ کوٗشِش کَرٕنۍ. اللہ تعالیٰ تھٲینو خۄش، بیٚیہِ تھٲینو بیٚمارِ نِش اَسہِ محفوٗظ. السلام علیکُم.